السلام علیکم دوستو، یتھ ویڈیو منز ہاؤ تہ اخ وائرل ویڈیو کلپ بیس زن کہ سوشل میڈیا پر واریہ زیادہ وائرل دوستو تم مز وچو تہ اخ ہند لڑکہ تو بیس زیر ہز لڑکی یم زن تر لائیو ڈرگس کران دوستو گڑ تر یتھ ویڈیو کلپ پہ نظر تمہ پہ کرو برو کن کر دوستو وچھو تھی ویڈیو کلپ مز ات مز کتھ لڑکی زو تو لڑکہ ڈرگس کران لائیو دوستو تھی سوچو پانے کہ کم کم دردناک واقعہ سانشیر مز پیش یمن کوکن سان نوجوان لگمت دوستو تک اتھ بارس مز ون کمنٹ باکسس مز ویسے ضرور یہ ویڈیو کرزیو زیادہ کھوتہ زیادہ شیئر بیٚیہِ اگر چینل پہ نئے چینل کرزیو ضرور سبسکرائب باقی ملو نئس ویڈیوس مز تو سمجھو تھی سارے اللہ حافظ